رضا اللہ فی رضا الوالدین وسخط اللہ فی سخط الوالدین۔ ژٕ روز روزدر، مگر مول موج تھاوُن ناراض، کینٛہہ چھُے نہٕ حضرت، کینٛہہ کری نہٕ قبول پروردگار۔ ماہ رمضان در، ماہ رمضانس بن قدردان، مگر مول موج کٔرزن گرِ رٲضۍ۔ مٲلِس ماجہِ بٔنۍ زِ خیال تھاون وول، یِن پانس بنٮ۪کھ افطارن ستھ ویرائٹی تھاون وول۔ مول موج آسہِ سادٕ تریشہِ گِلاس سۭتۍ کران افطار۔ یِن مول موج آسہِ معموٗلی چیٖزٕ سۭتۍ بنان افطار کرن وول۔ یِن مول موج آسہِ اتھٕ دارنس بنیومُت بِہِس، مےٚ چھُنہٕ افطار خٲطرٕ کینٛہہ۔ ژٕ کُس جواب دِکھ رۄب سٕنٛدِ دربار میانہِ جوانا؟ ہِڑگامہِ کہِ میانہِ جوانا، سرگافوار کہِ میانہِ جوانا، ژےٚ چھُے جواب دیُن یِمن سارنٕے چیٖزن رۄب سٕنٛدِ دربار۔ وَن سا، بنیوکھا مٲلِس ماجہِ سۭتۍ رُت سلوٗک کرن وول؟ ژٕ بنیوکھا رٕژر تہٕ خٲر کرن وول؟ از چھِ واریاہ أسۍ خرچاوان، مگر لُکن پٮ۪ٹھ۔ زن باسان مٲلِس ماجہِ پٮ۪ٹھ خرچاونس چھُنہٕ شاید ثوابا۔ یہِ کیٛازِ باسان اَسہِ؟ نہ تۄہہِ کوٚرُکھ، اتھ چھُ دۄگنہٕ اجر، اتھ چھُ زیادٕ اجر۔ یُس پننِس پٮ۪ٹھ خرچٲیِو، اتھ پیٚتُر چھُ غریٖب دِس۔ ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صبح و شام۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل، روٗدُس غٲفِل صبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل، روٗدُس غٲفِل صبح و شام۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسٮ۪م نہٕ کانٛہہ۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسٮ۪م نہٕ کانٛہہ۔ ہا پانہٕ چھُس نہٕ بہٕ دیُن قٲبِل، روٗدُس غٲفِل صبح و شام۔ ہا پانہٕ چھُس نہٕ بہٕ دیُن قٲبِل، روٗدُس غٲفِل صبح و شام۔ واجب الاحترام صدر تحصیل ہادہ محترم غلام حسن صاحب، محترم عبدالرفیق ڈار صاحب، دیگر ذمہ داران، معزز سامعین کرام، ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع، غرض و غایت چھُ رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار، ملت چہِ نایہِ گوٚژھ تار دیُن پروردگار۔ آمین یا رب العالمین۔ مسلمانو، جوانو، بزرگو، عظیم رٮ۪تھ چھُ انشاءاللہ اسہِ پٮ۪ٹھ سایہِ فگن سپدن وول۔ اللہ تعالیٰ کٔرِن أسۍ امہِ کِس مغفرتس اُمیدوار، رحمتس اُمیدوار، عظمتس اُمیدوار۔ آمین یا رب العالمین۔ یہِ چھُ سُہ عظیم رٮ۪تھ یتھ متعلق بیان آو کرنہٕ، اذا كان اول ليلة من رمضان، ییٚلہِ گۄڈٕنِچی راتھ چھِ آسان ماہ رمضانٕچ، اللہ تعالیٰ چھُ پروٹوکال دِوان مومنیٖنن۔ اتھ گۄڈٕنِچی رٲژ اندر چھُ پروٹوکال دِنہٕ یِوان۔ پروٹوکال کیٛاہ چھُ آسان؟ تمام شیاطین چھِ بنٛد یِوان کرنہٕ، تمام جنات چھِ بنٛد یِوان کرنہٕ۔ اوے چھِو تُہۍ اتھ رٮ۪تس اندر وٕچھان، یُس نہٕ وُہٕرۍ ؤرِیَس نمازن کُن تہِ یِوان، اتھ ؤرِیَس، اتھ رٮ۪تس چھُ سُہ آسان فجرس تہِ بیدار، سارسٕے کھڑا گوٚمُت۔ یُس نہٕ باقین ٹایمن اوس وٕچھنٕے، سُہ تہِ چھُ گٲڑۍ رُکاوان ییٚتٮ۪ن مسجد وٕچھان تہٕ پیشُن ژھٕنان پٔرِتھ۔ عصرس گژھان مسجد نِش گٲڑۍ رُکاون وول تہٕ نماز۔ اتھ رٮ۪تس اندر چھِ شیاطین قٲد کران پروردگار۔ اور گۄڈٕنِچی رٲژ اندر چھُ اعلان یِوان کرنہٕ، ونادى ينادي، اعلان کرن وول چھُ اعلان کران، یا باغی الخیر اقبل و یا باغی الشر اقصر۔ اے وُہٕرۍ ؤرِیَس نماز پرن والہِ، وُہٕرۍ ؤرِیَس خرچاون والہِ، وُہٕرۍ ؤرِیَس زکوٰۃ دِنہٕ والہِ، وُہٕرۍ ؤرِیَس عبادت کرن والہِ، ذکر و اذکار کرن والہِ، ژٕ روز اتھ عملِ جٲری یُس سٲری تھاون وول، بیٚیہِ روز زیادٕ زیادٕ کرن وول۔ و یا باغی الشر اقصر، اے وُہٕرۍ ؤرِیَس بدی کرن والہِ، غلط کرن والہِ، وۄنۍ یی زِ باز، وۄنۍ بٔنۍ زِ نہٕ ژلن وول۔ یہِ چھُ گۄڈٕنِچی رٲژ اندر۔ اتھ رٮ۪تس اندر چھِ اکھ رات سۄ، یتھ متعلق بیان یِوان کرنہٕ، انا انزلناہ فی لیلۃ القدر۔ یہِ چھُ سۄ رات یۄس قدرِ واجٮ۪ن رات۔ یہِ چھُ خیر من الف شہر، یہِ چھُ ساسن رٮ۪تن برابر۔ ییٚلہِ حساب کران، علماء کرامو ییٚلہِ حساب دیُت کٔرِتھ، دوٚپُکھ، یہِ گٔے 84 ؤرین برابر اکٕے رات۔ 84 ؤرین برابر۔ تہِ کیٛاہ گوٚو؟ یُس اتھ رٲژ اندر نماز پرِ، زن پٔرٕن 84 ؤرین نماز۔ یُس اتھ رٲژ اندر خرچاون وول بنہِ، زن خرچووُن 84 ؤرین۔ یُس اتھ رٲژ اندر قرآن پرن وول بنہِ، زن بنیو 84 ؤرین قرآن پرن وول۔ اتھ رٲژ اندر ٲسۍزیو ضروٗر کوٗشش کران خرچاونٕچ۔ ژےٚ لیکھی 84 ؤرین خرچاون والٮ۪ن سۭتۍ پروردگار۔ یہِ چھنہٕ لۄکٕٹ راتھ۔ امہِ رٲژ چھُ مقام تہٕ مرتبہٕ دیُتمُت اتھ معاملس اندر اتھ رٮ۪تس تہِ، شہر رمضان الذي انزل فيه القرآن۔ اور اتھ رٮ۪تس اوس استقبال کران محمد عربی صلی اللہ علیہ وسلم۔ امتٕچ موج کران بیان، عائشہ رضی اللہ تعالیٰ عنہا دپان، اسہِ کِتھ پٲٹھۍ اوس فکرِ تران استقبال چھُ اتھ رٮ۪تس کران محمد عربی صلی اللہ علیہ وسلم؟ عائشہ کران بیان رضی اللہ تعالیٰ عنہا، كان رسول الله صلى الله عليه وسلم يصوم حتى نقول لا يفطر۔ روزدر اوس روزان ماہِ شعبان اژنس سۭتی محمد رسول اللہ صلی اللہ علیہ۔ کوٚتن تام؟ اسہِ اوس باسان شاید کرن نہٕ وۄنۍ افطار محمد رسول اللہ۔ یعنی اوس امہِ انداز اتھ رٮ۪تس استقبال کران محمد عربی صلی اللہ علیہ وسلم۔ بیٚیِس حدیث مبارکس اندر کوٚرُکھ بیان، کیازِ حض چھُ زیادٕ روزان اتھ رٮ۪تس اندر روزدر یا رسول اللہ صلی اللہ علیہ؟ میانیو یارو، ماہِ شعبان چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر اعمال چھِ گژھان ؤریِچ رۄب سٕنٛدِ دربار پیش۔ اکھ گوٚو ژٔنٛدٕروار برٛٮ۪سوار۔ ژٔنٛدٕروار، برٛٮ۪سوار چھِ اعمال گژھان پیش رۄب سٕنٛدِ دربار ہفتٕچ، مگر ماہِ شعبانس اندر چھِ ؤریِچ عمل گژھان پیش در دربارِ حضرت اللہ۔ اوے چھُ روزدر روزان محمد۔ بہٕ چھُس دپان، ییٚلہِ میانہِ عملہٕ رۄب سٕنٛدِ دربار پیش گژھن، روزدر گوٚژھ آسُن محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ ماہِ شعبانس استقبال کران۔ یُتُے یوت نہٕ، ام المومنین کران بیان رضی اللہ تعالیٰ عنہ، دپان، أسۍ تہِ آسہٕ استقبال کران۔ کمہِ انداز؟ كان يكون علي الصوم من رمضان۔ یِم اَسہِ رمضان چہِ روزٕ آس پٮ۪وان رٮ۪تہٕ کہِ تکلیف کہِ وجہ، یِم روزٕ اَسہِ چھوٗٹان آس رٮ۪تہٕ کہِ تکلیف کہِ وجہ، تِہنٛز ٲسۍ أسۍ کران پتہٕ کر؟ ماہِ شعبانس اندر ٲسۍ أسۍ تِم دۄہ بران۔ أسۍ ٲسۍ امے انداز استقبال کران ماہِ رمضانس۔ یہِ چھُ ام المومنین کران بیان، عائشہ رضی اللہ تعالیٰ۔ یہِ چھُنہٕ لۄکُٹ رٮ۪تھ کینٛہہ یُس تۄہہِ سایہِ فِگن سپدن وول۔ یہِ چھُ سُہ عظمت وول رٮ۪تھ یتھ متعلق تِمن دۄن شخصن کوٚرُکھ بیان، یِمو اکے لٹہِ ایمان اوٚن، یِم اکے وٹا ایمان اننہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ایمان اوٚنُکھ، امہِ پتہٕ گوٚو اکھ ؤری، اکھ ؤری پتہٕ گوٚو اکھ شخص ییٚمہِ دُنیا نیرن وول بنان، مگر شہادتُک موت۔ امہِ پتہٕ گوٚو بیٛاکھ ؤری، بیٛاکھ تہِ گُزریو یِمو اندر، مگر یہِ گُزریو طبی موت، أمِس گوٚو طبی انتقال، یہِ بنیو بیمار کہِ وجہ ییٚمہِ دُنیا۔ خواب وٕچھ طلحہ رضی اللہ تعالیٰ عنہُن، خوابس اندر وٕچھُن یِم دۄنوَے جنتہٕ کِس دروازس پٮ۪ٹھ، مگر یُس یہِ شہیٖد گوٚمُت، أمِس نہٕ جایی ترٛاوان اندر۔ یُس طبی موت گُزریو، أمِس سٕے جاے ترٛاوان جنتس اندر، جنتُک دربار۔ یہِ گوٚو پریشان، صُبحن کوٚرُن یہِ خواب صحابن اندر بیان، صحابہ تہِ گٔے پریشان۔ امہِ پتہٕ ووٚنُکھ یہِ خواب محمد رسول اللہ صلی اللہ علیہ۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم طلحہ گوٚمُت خواب وٕچھان۔ خوابس اندر چھُن یہِ منظر وٕچھمُت۔ أسۍ حض پریشان، تعجبس اندر۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یہِ کیٛاہ دلیل؟ دوٚپنکھ، میانیو یارو، من أي ذلك تعجبون؟ تُہۍ کٔمۍ چیٖزن بنٲیِو تعجبس اندر گژھن وٲلۍ؟ تُہۍ کٔمۍ چیٖزن بنٲیِو پریشان گژھن وٲلۍ؟ دوٚپُکھ، عظمت والہِ پیغمبر، چھُکھ نہٕ حض وٕچھان، هذا كان أشد الرجلين اجتهادا۔ ایمان اننہٕ پتہٕ کٔرٕن واریاہ محنت، میدانِ کارزارس اندر گوٚو شہیٖد تہِ، تیٚلہِ کیٛازِ نہٕ یِہوٚے گۄڈٕ جنتس؟ ہُہ کیٛازِ گوٚو گۄڈٕ جنتس؟ دوٚپُکھ، میانیو یارو، بوٗزِو، أليس قد مكث هذا بعد سنة؟ کیٛاہ یہِ روٗد نہٕ امہِ پتہٕ اکھ ؤری زِندٕ؟ أمِس دِژ نا أمِس پتہٕ رۄبِ کایناتن اکھ ؤری زندگی؟ دوٚپُکھ، نعم یا رسول اللہ صلی اللہ علیہ۔ اہن حض، یہِ روٗد زِندٕ۔ دوٚپنکھ، تیٚلہِ کیٛاہ میانیو یارو؟ وأدرك رمضان فصام۔ أمۍ لوٚب ماہِ رمضان، یہِ بنیو ماہِ رمضان درن وول۔ وصلى كذا وكذا من سجدة في سنة۔ یہِ بنیو ؤریس ییٖژ نماز پرن وول، ییٖتۍ سجدٕ تراون وول۔ اہن حض، بنیو ماہِ رمضان تہِ درن وول، ؤری سجدٕ تہِ کٔرِن۔ دوٚپُن، میانیو یارو، فما بينهما أبعد مما بين السماء والأرض۔ یِمن دۄن درمیان چھِ تیٖژ فرق، تیٖژ ڈِفرنس، ییٖژاہ آسمان و زٔمیٖنس پانہٕ ؤنۍ۔ کمہِ سۭتۍ؟ ماہِ رمضان اکھ درنہٕ سۭتۍ تہٕ نماز ؤریِچ پرنہٕ سۭتۍ چھِ تیٖژ فرق، تیٖژاہ ڈِفرنس، ییٖژاہ آسمان و زٔمیٖنس برابر۔ بیٛاکھ حدیث مبارک چھُ ترمذیس اندر یِموٕے الفاظو۔ دۄن چھُ مواخات گنٛڈان محمد عربی صلی اللہ علیہ۔ اکھ چھُ نیران ییٚمہِ دُنیا، پتہٕ چھُ بیٛاکھ تہِ نیران، ہُہ چھُ شہیٖد گژھان، یہِ چھُ طبی موت مران۔ پتہٕ چھُ صحابن دپان، میانیو یارو، تۄہہِ مۄنٛگوا دُعا ہٕنٛدِ خٲطرٕ؟ جنازٕ پوٚروا، تۄہہِ کیٛاہ مۄنٛگو؟ اللهم اغفر له وارحمه، ہاں، پروردگارا مغفرت کرُس، رحم کرُس، بیٚیہِ واتناوُن یہِ پننِس بٲے سٕنٛدِس مقامس۔ کٲشِر پٲٹھۍ چھِ أسۍ تہِ وَنان، پروردگار أمِس تہِ کر یُتھُے مقام عطا۔ ہاں، چھِنہ أسۍ تہِ وَنان؟ یِمو تہِ کوٚر دُعا، پروردگارا یہِ واتناوُن تٔمۍ سٕنٛدِس مقامس، تٔمِس دیُتُتھ درجہِ شہیٖد، کوٚرتن باقٕے معاملہٕ، یہِ تہِ واتُن توٚتن۔ میانیو یارو، میانیو یارو، ما یکون عملہ، تٔمۍ سٕنٛدٮ۪ن عملن کیٛاہ گژھِ؟ تٔمۍ سٕنٛدٮ۪ن نٮ۪مازن کیٛاہ کوٚروٕ؟ تٔمۍ سٕنٛدِس رمضانس کیٛاہ کوٚروٕ؟ تٔمۍ یوٗتاہ ؤریَس منٛز کوٚر، تتھ کیٛاہ کوٚروٕ؟ پتہٕ کوٚرنکھ یِمے الفاظ بیان، فما بین ابعد، تِمن درمیان چھِ تیٖژ ڈِفرنس، بین السماء والارض، ییٖژاہ آسمانس زٔمیٖنس پانہٕ ؤنۍ، ییٖژاہ آسمانس زٔمیٖنس فرق، تیٖژاہ چھِ تِمن دۄن پانہٕ ؤنۍ فرق۔ یہِ چھُ ماہِ رمضان، یہِ چھَنہٕ لۄکٕٹ عملہ۔ اگر اکھ دۄہ چھوٗٹہِ کٲنٛسہِ ہنٛگہٕ منٛگے، عمدن قصدن اکھ دۄہ ترٛووُن، دوٚپُن، "وَلہٕ حظ سہلٕے چھُ۔" اگر زندگی بھر روزِ روزدر، نکھٕ وسٮ۪س نہٕ کینٛہہ۔ زندگی بھر اگر روزدر روزِ، کینٛہہ وسٮ۪س نہٕ نکھٕ۔ اکھ دۄہ، یہِ پرٛژھ تِمن، یِم ییٚمہِ دُنیا درٛایہِ، دَپَکھ، اکھ دۄہ ماہِ رمضانُک۔ دوٚپُن، سورُے ترٛاوہا، مگر اکھ دۄہ گوٚژھ ماہِ رمضانُک میلُن، سُہ میلہِ نہٕ۔ وۄنۍ کیٛاہ چھُ استقبال کرُن ماہِ رمضانس؟ اَسہِ چھُنہ تھوٚومُت پروگرامس ناو استقبال رمضان۔ استقبال گوٚو کیٛاہ؟ کٲشرٮ۪و چھُ استقبال تھوٚومُت، اکھ چھُ انان أسۍ 8 بیگ نوٚو پہمتھ، صاف اوٹ، یہِ گوٚو استقبال، مےٚ کٔرۍزیو معاف۔ سون استقبال گوٚو 8 بیگ أنِو اصل، بیٚیہِ أنِو کھٔزٕر ؤزٕر اصل، بیٚیہِ تھٲیِو سِوَیا أنِتھ، بیٚیہِ تھٲیِو پھیٖرِن خٲطرٕ، حلوٕ خٲطرٕ، یِم چیٖز تھٲیِو، کھٮ۪نہٕ سامان گوٚژھ اَسہِ آسُن۔ باقٕے پتہٕ روزدر دَڑویا نَڑا، کھٮ۪نہٕ سامان گوٚژھ، اَسہِ چھُ استقبال باسان کَمہِ سۭتۍ؟ استقبال گوٚو تیٚلے ییٚلہِ شامن کیٛاہ آسہِ۔ تُہۍ نیٖزیو گرِ، وٕچھزیو تُہۍ، مےٚ چھِ نِچہِ زٕ کورِ، لۄکچہِ گرِ۔ تِم تہِ چھِ دَپان، ماہِ رمضان گوٚو کَمہِ سۭتۍ؟ پھیٖرنہِ سۭتۍ۔ رۄب سٕنٛدِ عظمت، یہِ چھُنہٕ اَپُز واللہ۔ تُہۍ وٕچھزیو گرِ شُرٮ۪ن ہُنٛد نہ نیچر، تِمن دٔپۍزیو ماہِ رمضان، تِم وٕچھن پھیٖرِنۍ، دَپان، "آز گٔے روزدٔری۔" اَسہِ چھُنہ بنومُتُے یِہوٚے معاملہٕ، اَسہِ چھُ وٕچھمُتُے یِہوٚے، اَسہِ چھُ ہومُتُے لۄکٹہِ پٮ۪ٹھ معاملہٕ یی۔ استقبال ہسا گوٚو پھیٖرِنۍ، استقبال گوٚو سۄ کنہٕ شربت، استقبال گوٚو حلوٕ، استقبال گٔے پھیٖرِنۍ۔ یہِ چھُنہٕ استقبال۔ یہِ چھُنہٕ استقبال واللہ۔ استقبال گوٚو گۄڈٕنیُک چیٖز تھٲیزِ یاد، یُس یہِ نیت چھِ، یہِ کٔرزِ ماہِ رمضان برونٛٹھٕے صاف۔ یہِ نیت تھٲیزِ ماہِ رمضان برونٛٹھٕے صاف۔ تہِ کیٛاہ گوٚو نیت صاف کٔرِتھ؟ نیت صاف کرٕنۍ گٔے، اگر کٲنٛسہِ تکلیف چھُے ووتمُت، سُہ تکلیف کٔرزِ ماہِ رمضان برونٛٹھٕے دوٗر۔ اگر ژےٚ کُنہِ جایہِ مرگُزارس منٛز چھُ تھوٚومُت تٲویٖز وٲویٖز، سُہ کٔرزِ سُہ سحر وحر۔ ییٚتٮ۪ن چھِ زٕ مولوی صٲب، زٕ پیٖر صٲب، ہاں، محترم رفیق صٲب ڈار تہِ تہٕ محترم پنُن غلام حسن صٲب تہِ، بابا صٲب، اللہ تعالیٰ کٔرِنکھ دۄنوٕنی رٲچھ۔ یِم آسن وٕچھان کُس حال چھُ اُمتس اندر وٕنکٮ۪ن۔ مےٚ ؤنۍزیو پوٚز تُہۍ، اگر تۄہہِ مُشکِلٕے گژھِ، ییٚمۍ یہِ تٲویٖز مرگُزارس منٛز تھوٚو یا بدل کُنہِ جایہِ کُلِس، أمِس کیٛاہ کرِ روزدٔری؟ اَدٕ یہِ بِہِتن 5 رٮ۪تن روزدر، یہِ چھُ توتہِ تیُتھُے، یُتھ اتھ معاملس اندر ہُہ نا، ییٚمۍ نہٕ زانٛہہ دوٚرمٕژٕے، ییٚمۍ نہٕ کِہیٖنۍ آسہِ کوٚرمُت، تُہنٛدِ کھۄتہٕ بدتر چھُ یہِ، ییٚمۍ یہِ کتھ منٛز تھوٚو؟ مزارس منٛز کیٛاہ تھوٚوُن؟ تٲویٖز تھوٚو۔ أمِس کیٛاہ کرِ روزدٔری وۄنۍ؟ مت دٔرِتن، یِہنٛدِ کھۄتہٕ چھُ بہتر یہِ بیٚیہِ کیٛاہ؟ یہِ بیٚیہِ دوٗلۍ کھاوٕ، ییٚلہِ نہٕ نیت سۭتۍ چھُ سَزان، روزدٔری کیٛاہ کرِ؟ گۄڈٕنیُک چیٖز چھُ نیت کٔرزِ صاف۔ اگر کُنہِ جایہِ تکلیف دہ چیٖز چھُ تھوٚومُت، سُہ تُلزِ۔ واریاہو چھُ سڑکن تھایمٕژ کنہِ لٲگِتھ پننہِ سایڈٕ، دیوارس ما کھسہِ گٲڑۍ۔ یہِ چھا تکلیفٕے کِنہٕ نہ؟ یہِ چھُنہٕ۔ ییٚمۍ آب تھوٚو سڑکہِ کُنُے لٲگِتھ، ییٚمۍ آب تھوٚو نا سڑکہِ کُنُے، اَسہِ چھُ ییٚلہِ نۄم چھِنہ R&B وٲلۍ ترٛاوان میگڈم مسجد روڈ، اَتہِ چھُ اَسہِ یاد پٮ۪وان، مےٚ ٲس پایِپ تارٕنۍ یَپور۔ تیٖتِس کالَس چھُنہٕ اَسہِ یاد پٮ۪وان، پننِس پانَس وَنان اہلِ حدیث تہِ، حنفی تہِ، باقٕے ناو تہِ، مگر تیٖتِس کالَس چھُنہٕ اَسہِ آے یِوان، ییٖتِس کالَس أسۍ لُکَن تکلیٖف۔ یہِ نیت کٔرزِ صاف۔ اگر رِشتہٕ چھُے کُنہِ جایہِ ژوٚٹمُت، سُہ رِشتہٕ کٔرزِ استوار، سُہ رِشتہٕ کٔرزِ استوار۔ اگر یہِ رِشتہٕ، یہِ ٲسۍتن مٲلِس ماجہِ ہُنٛد رِشتہٕ، کیٛازِ نبی رحمتن صلی اللہ علیہ وسلم کوٚر بیان، ما المفلس، میانہِ یارو، مفلس کُس گوٚو؟ دوٚپُکھ، المفلس فینا من لا دینار لہ ولا متاع۔ مفلس ہسا گوٚو سُہ، ییٚمِس نہٕ مال متاع دینار۔ دوٚپُکھ، نہ، یہِ گوٚو نہٕ مفلس میانہِ یارو۔ المفلس فینا من یاتی یوم القیامہ بالصلاۃ والزکاۃ والصیام۔ محشر گژھِ برپا میانیو یارو۔ نفرا یی رفع الیدین کٔرِتھ تہِ آسہِ نٮ۪ماز، مےٚ کٔرزیو معاف۔ سیٖنس پٮ۪ٹھ آسن اَتھٕ تہِ گٔنٛڈمٕتۍ، گۄڈو یورٕ آسہِ یزار تہِ۔ أمۍ آسہِ مُکمل نٮ۪ماز پٔرمٕژ سُنت مُطابق، کیٛازِ فِکرِ چھُ تران، وزن چھُ تِمنٕے عملن یِم قبوٗل آسن گٔمژٕ رۄب سٕنٛدِ دربار۔ کٲشِر پٲٹھۍ آسن یِم قبوٗل گٔمٕژ نٮ۪ماز، یِم نٮ۪ماز آسن قبوٗل۔ یتھ پٮ۪ٹھ ژےٚ پنڈار چھُے کٲشِر پٲٹھۍ، بہٕ ہسا چھُس رفع الیدین کران، آمیٖن بالجہر کران، میانہِ نٮ۪ماز چھِ قبوٗل، أمِس آسہِ یِم سورُے، یُتھ ژےٚ باسان چھُ ییٚمہِ سۭتۍ گژھِ قبوٗل، تِم سٲری چیٖز چھِ أمِس لوازمات۔ أمِس چھِ قبوٗل گٔمژٕ نٮ۪ماز، أمِس چھُ قبوٗل گوٚمُت صدقہٕ خیرات زکوٰۃ، أمِس چھُ قبوٗل گوٚمُت اعمال، أمِس چھُ ماہِ رمضان گوٚمُت قبوٗل۔ پننیو اعمالو سۭتۍ آسہِ جنتی، مگر شخص I قد مقت هذا وأخذ مال هذا۔ پروردگارا، أمۍ چھَنہٕ مےٚ ٹاپھ لٲجمٕژ۔ جنازٕ درٛاو برونٛٹھ کِنۍ نبی رحمت صلی اللہ علیہ وسلمس۔ لُکھ ٲسۍ ونان، محلس گوٚو نۄقصان، علاقس گوٚو نۄقصان۔ اصل انسان اوس، رُت اوس، فٲیدَے اوس واتناوان، فکر ٲسٕس، غریٖبس تہِ اوس نظر دِوان، امیٖرس تہِ اوس نظر دِوان۔ لُکھ ٲسۍ کیٛاہ ونان؟ رٕژر تہٕ خٲر۔ زبٲنۍ پٮ۪ٹھ آیہِ زبٲنہِ مبارکس پٮ۪ٹھ الفاظ وجبت۔ درٛاو یہِ جنازٕ، مۄکلیو۔ بیٛاکھ جنازٕ آو، اَمے دۄہ آوا، بیٚیہِ دۄہ آوا۔ لُکھ ٲسۍ بیٚیہِ کران پانہٕ ؤنۍ کتھٕ، یِتھ پٲٹھۍ أسۍ تہِ چھِ کران۔ پریشٲنی مۄکلے، بلاے گٔے دفع، محلہٕ گوٚو آزاد، علاقہٕ گوٚو آزاد۔ ہاں، أمۍ اوس محلہٕ کوٚرمُت پریشان، بیٚیہِ کوٚرُکھ بیان الفاظ مبارک، وجبت۔ وۄنۍ کوٚر صحابو سوال، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، راتھ تہِ کوٚروٕ بیان وجبت، آز تہِ وجبت۔ یہِ کیٛاہ دٔلیٖل؟ اَسہِ ؤنِو جواب۔ میانہِ یارو، راتھ ٲسۍ لُکھ دَپان نۄقصان گوٚو، نۄقصانٕے گوٚو۔ یہِ اوس اَصٕل اِنسان، رُت اوس، فٲیدٕ واتناوَن وول۔ اَوَے کوٚر مےٚ بیان وجبت، أمِس گوٚو جنت وٲجِب، أمِس گوٚو جنت۔ ییٚمِس تہِ کوٚرُکھ بیان وجبت، یہِ کیٛاہ لُکھ ٲسۍ وَنان، یہِ چھُنہٕ اَصٕل اِنسان۔ أہٕنٛدِ سۭتۍ گوٚو زبردست آزاد محلہٕ، علاقہٕ بچوو، أمۍ ٲس پریشٲنی تُجمٕژ گرِکٮ۪ن تہِ تہٕ محلس تہِ۔ دوٚپُکھ وجبت، أمِس گوٚو جہنم وٲجِب، أمِس گوٚو جہنم۔ وۄنۍ دِیِو پننٮ۪ن پانن نظر، بہٕ تہِ دِمہٕ پننِس پانس، تُہۍ تہِ دِیِو پننِس پانس۔ اسہِ مُتعلق کیٛاہ ونان؟ کیٛاہ چھِو تُہۍ یژھان بوزُن لُکن ہٕنٛدۍ چانٹہِ پگاہ ییٚلہِ مرِ؟ چھِنہ دپان لُکھ گٔژھۍ رُتُے ونُن۔ آز ییٚلہِ کٲنٛسہِ ونان، ون سا ہمساے، دپان حظ کنن چھُس گۄڈٕ کران ییٚتٮ۪ن تھپھ۔ دپان حظ قبر تہِ گٔژھ نہٕ باگہِ یِنۍ۔ ییٚمِس مُتعلق لُکھ دپان قبر تہِ گٔژھ نہٕ باگہِ یِنۍ کِہیٖنۍ، ؤنِو سا أمۍ سُنٛد حال کیٛاہ آسہِ؟ یہِ چھُ حدیث مبارک، زٕ کٔرۍ مےٚ بیان، دۄنوَے چھِ صحیح۔ وۄنۍ وٕچھِو پانے اتھ حدیث کِس تناظرس اندر أمۍ سٕنٛز جاے کتہِ۔ ییٚمِس مُتعلق لُکھ آسان دپان نہ حظ، کن رٔٹِتھ، نہ حظ، یہِ گوٚژھ نہٕ، قبر گٔژھ نہٕ باگہِ یِنۍ۔ ییٚلہِ وۄنۍ دفن گژھِ، أمِس مُتعلق آو نا گۄڈَے یِمے الفاظ۔ لُکھ آسان تی ونان، ییٚمۍ دُنیاہس اندر کوٚرمُت آسہِ۔ اَکہِ دۄہ دوٚپ بیٚیہِ جنازٕ برونٛٹھ کِنۍ نبی رحمت صلی اللہ علیہ وسلمس۔ الفاظ آیہِ زبٲنہِ مبارکس پٮ۪ٹھ، مستریح او مستراح، یا لوٚب أمۍ نجات، یا لوٚبُکھ أمِس نِش نجات۔ صحابہ گٔے پریشان، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم سمجھے آو نہٕ، فکرے توٚر نہٕ الفاظ مبارک۔ دوٚپُکھ، میانیو یارو، یا لوٚب أمۍ نجات، یا لوٚبُکھ أمِس نِش۔ بس تہِ کیٛاہ گوٚو؟ اگر یہِ بندے مومن اوس، نیکوکار اوس، پرہیزگار اوس، ماہ رمضانس لول برن وول اوس، پانٛژھ نماز پرن وول اوس، دیٖنس سادن وول اوس، تیٚلہِ لوٚب أمۍ نجات دُنیہچو پریشٲنیو نِش۔ دُنیاہس منٛز چھُنہٕ پریشٲنی ورٲے کِہیٖنۍ۔ اَکہِ دۄہ آسہِ خۄش، 10 دۄہن آسہِ پریشان۔ ییٚتہِ چھِ زیادٕ آسان غمٕے۔ اَکہِ دۄہ بٮ۪مار، بیٚیہِ دۄہ بیٛاکھ پریشٲنی، بیٚیہِ دۄہ بیٛاکھ پریشٲنی، بیٚیہِ دۄہ ٹیسٹ خراب، بیٚیہِ دۄہ کیٛاہ تام۔ رۄبس سارنٕے بٮ۪مارن شفا، حٲضرین ہٕنٛدٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا، یِم گرن اندر بٮ۪مار، رۄبا تِمن کر شفا۔ آمین یا رب العالمین۔ أمۍ لوٚب تیٚلہِ نجات یِمو پریشٲنیو نِش۔ یہِ کیٛاہ حظ گوٚو، یا لوٚبُکھ أمِس نِش نجات؟ اگر یہِ بندے فاجر اوس، اگر یہِ گۄناہ گار اوس، اگر یہِ دُنیاہس اندر فسٲدۍ اوس، تیٚلہِ لوٚب أمِس نِش نجات۔ کمو حظ؟ دوٚپُکھ، کُلیو لوٚب نجات، جاناوارو لوٚب نجات، چرندو پرندو لوٚب نجات۔ أہنٛدِ سۭتۍ ٲسۍ سٲری پریشان، أہنٛدِ سۭتۍ ٲسۍ سٲری پریشان۔ وقتہٕ وِزِ اوس نہٕ بٲرِش تہِ برساوان پروردگار، بے وقت بٲرِش ٲس پٮ۪وان۔ ییٚلہِ ضوٚرتھ ٲس، تَمہِ ساتہٕ پیوٚو نہٕ، ییٚلہِ نہٕ ضوٚرتھٕے ٲس، تَمہِ ساتہٕ ترٛایوٕ۔ یہِ کیٛازِ ترٛاوان پَتہٕ بے وقت؟ یہِ چھُ جاناوارن ہُنٛد آر یِوان پروردگارس، یہِ چھُ یِمن چرندن پرندن ہُنٛد آر یِوان پروردگارس۔ چانہِ تہٕ میانہِ خٲطرٕ نہٕ۔ یِہوٚے گوٚو مل مفلس۔ أمِس آسہِ نٮ۪ماز تہِ برابر، أمِس آسہِ زکوٰۃ تہِ برابر، روزٕ تہِ۔ ونن وول دپہِ، ولہٕ حظ مۄکلاو۔ اگر ژےٚ دُنیاہس اندر آسٮ۪تھ پننہِ اتھٕ سۭتۍ ایذا تہٕ تکلیف واتنٲومٕتۍ، ژٕ روز تہٕ روزدر، ژٕ پر پانٛژھ نٮ۪ماز، یِم سارے عملہٕ چھِ ژےٚ پگاہ یِمن حوالہٕ۔ ییٚتٮ۪ن عملن ہُنٛد پہاڑ کھڑا، تتٮ۪ن گژھِ وۄنۍ گۄناہن ہُنٛد پہاڑ کھڑا، تہٕ امہِ پتہٕ تُلہُن تہٕ نیہُن جہنمس اندر۔ پروردگار یتھ جماعتس دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ گۄڈنیُک چیٖز، نیت کٔرۍ زِ صاف۔ اتھ اندر چھُ یہِ تہِ، اگر ژےٚ مٲلِس ماجہِ سۭتۍ چھُے معاملہٕ، یہِ معاملہٕ تہِ کٔرۍ زِ سیوٚد کرنٕچ کوٗشِش۔ کیازِ ترٛےٚ دُعا کٔرِکھ بیان۔ ثلاثة دعوات مستجابات لا شك فيهن۔ ترٛےٚ دُعا یِمن دُعاہن قبولیتس کانٛہہ پردٕ ٹھرِ، یِمن چھُ آسان پنٕنۍ دست تُلنَے تہٕ قبوٗل چھُ کران پروردگار۔ یِمن چھُ آسان منٛگنَے تہٕ قبوٗلیتٕکۍ جامہٕ چھُکھ لاگان پروردگار۔ رۄبا کر سٲنۍ دُعا تہِ قبوٗل، سون منٛگُن تہِ قبوٗل، سون سمُن تہِ قبوٗل۔ آمین یا رب العالمین۔ یہِ چھُ اتھ معاملس اندر قبوٗل رۄب سٕنٛدِ دربار یُس یہِ دُعا کرِ۔ گۄڈٕنیُک کوٚرُکھ بیان، دعوة الوالد لولده، مٲلِس ماجہِ ہُنٛد دُعا اولاد سٕنٛدِس حقس اندر۔ یہِ مول چھُ پنٕنۍ اتھٕ تُلان، یہِ موج چھِ پنٕنۍ اتھٕ تُلان، اولادس دُعا کران، رد چھُس تہٕ کران پروردگار۔ رد چھُس نہٕ پروردگار کران۔ دوٚپُن، ہا مُسلمانو، مُسلمان یَس وَنان سُے ؤنۍ زِ ہا، کیٛاہ مُسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہا۔ تُلۍ ستم کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ دَپان، یہِ چھُ تَمہِ ساتہٕ انور صٲبن لیوٗکھمُت، ییٚمہِ ساتہٕ سُہ لداخ پٮ۪ٹھ آو واپس۔ پتہٕ ییٚلہِ ژاو شُپین، گرٕ ووت الیال پوٗر، اتہِ وُچھُن عبدالغنی شُپیانی رحمتہ اللہ علیہن بنٲومٕژ نٔو پٲڑ، سُہ نوٚو ڈوکہٕ، أتھۍ کٔرمٕژ نوٚو۔ کۭتیاہ بُزرگو علمِ دیٖن حٲصِل کوٚرُکھ، وُچھ خبر چھے شیٚچھ یِہے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہا۔ دوٚپنس، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ کٲشِر پٲٹھۍ پٲڑا چھے بنٲومٕژ نٔو ژےٚ یا کٔرتھس۔ دوٚپُن، مگر حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہا۔ گۄڈٕنیُک دُعا، مٲلِس ماجہِ ہُنٛد دُعا اولاد سٕنٛدِس حقس اندر۔ دوٚیِم دُعا، ودعوة الصائم، روزدر سُنٛد دُعا، اتھ تہِ نہٕ رد کران پروردگار۔ أتھۍ دِمہٕ بہٕ وۄنۍ پانہٕ ؤنۍ واٹھ، یہِ چھُ اکوے حدیث مبارک۔ پتہٕ آسہِ روزدٔری، پتہٕ آسہِ مول تہٕ موج روزدر۔ اتھ کٔژ پاور بڑے وۄنۍ؟ یہِ گوٚو وۄنۍ ڈبل۔ یہِ چھُنہٕ وۄنۍ سنگل۔ اکھ چھُ یہِ مول موج، بیٚیہِ چھُ روزدار۔ پتہٕ ییٚلہِ ژےٚ تریشہِ گِلاس ترٛووتھس أنٛدٕرۍ کِنۍ، پتہٕ ییٚلہِ ژےٚ کھٔزٕر ترٛٲوتھس أنٛدٕرۍ کِنۍ، پتہٕ ییٚلہِ ژےٚ کانٛہہ کھٮ۪ن چٮ۪نُک سامان دیُتتھس، امی جان، یہِ چھُ چانہِ خٲطرٕ، ابا جان، یہِ چانہِ خٲطرٕ۔ ییٚمہِ سۭتۍ کٔرۍزٮ۪م افطار، یہِ بٔنۍ زِ افطارس کھٮ۪نہٕ وول، یہِ بٔنۍ زِ سحرس کھٮ۪نہٕ وول۔ ژےٚ آسی دروازٕ بنٛد کرنَے، یِم تُلن افطارس پنٕنۍ اَتھٕ تھوٚد۔ دپان، پروردگارا، یہِ نیٚچوٗ چھُم پریشان، أمۍ سٕنٛز پریشٲنی کٔرۍزٮ۪م دوٗر۔ پروردگارا، یہِ نیٚچوٗ چھُم بے روزگار، أمۍ سٕنٛدِس روزگارُک کر چارہ۔ پروردگارا، یہِ چھُے مےٚ بے اولاد، ژٕ سوٗزٮ۪س اولاد۔ پروردگارا، أمِس کٔرۍزِ یہِ دُنیا تہِ آباد، ٲخرت تہِ کٔرۍزٮ۪س آباد۔ اتھ دُعاہس نہ کری رد پروردگار۔ رضا اللہ فی رضا الوالدین و سخط اللہ فی سخط الوالدین۔ ژٕ روز روزدر، مگر مول موج تھاوُن ناراض، کینٛہہ چھُے نہٕ حضرت، کینٛہہ کری نہٕ قبوٗل پروردگار۔ ماہ رمضان در، ماہ رمضانس بن قدردان، مگر مول موج کٔرزن گرِ رٲضۍ۔ مٲلِس ماجہِ بٔنۍ زِ خیال تھاون وول، یِن پانس بنکھ افطارن ستھ ورائٹی تھاون وول۔ مول موج آسہِ سادٕ تریشہِ گِلاس سۭتۍ کران افطار۔ یِنہٕ مول موج آسہِ معموٗلی چیٖزٕ سۭتۍ بنان افطار کرن وول، یِنہٕ مول موج آسہِ اتھٕ دارنس بنیومُت بِہِتھ، مےٚ چھُنہٕ افطار خٲطرٕ کینٛہہ۔ ژٕ کُس جواب دِکھ رۄب سٕنٛدِ دربار میانہِ جوانا، ہِڑگامہِ کہِ میانہِ جوانا، سرگافوار کہِ میانہِ جوانا؟ ژےٚ چھُے جواب دیُن یِمن سارنٕے چیٖزن رۄب سٕنٛدِ دربار۔ وَن سا، بنیوکھا مٲلِس ماجہِ سۭتۍ رُت سلوٗک کرن وول؟ ژٕ بنیوکھا رٕژر تہٕ خٲر کرن وول؟ از چھِ واریاہ أسۍ خرچاوان، مگر لُکن پٮ۪ٹھ۔ زن باسان مٲلِس ماجہِ پٮ۪ٹھ خرچاونس چھُنہٕ شاید ثوابا۔ یہِ کیازِ باسان اَسہِ؟ نہ تُہۍ کوٚرُکھ، اتھ چھُ دۄگنہٕ اجر، اتھ چھُ زیادٕ اجر۔ یُس پننِس پٮ۪ٹھ خرچٲیِو، اتھ پیٚتُر چھُ غریٖب دِس۔ پیٚترے غریٖب چھُ، أمِس دِ رۄپیس 100، رۄپیس 200، رۄپیس 400، کیازِ دِہس نہٕ؟ اتھے دِیہِ دۄگنہٕ اجر پروردگار، لہو اجران۔ اتھ چھِ زٕ اجر، اکھ اجر رشتہٕ دٲری ہُنٛد، بیٛاکھ اجر خرچاونُک۔ ژٕ چھُکھ ییٚتہِ پٮ۪ٹھ دپان گاندربل کِس حظ سختی۔ سرگفوارس تہٕ گاندربلس ہے واریاہ فرق۔ ژٕ وٕچھ سرگفوارِ ما کانٛہہ چھُ پریشان، أمِس کر مدد۔ ژٕ وٕچھ ہیڈگامہِ ما کانٛہہ چھِ ہمساے پریشان، أمِس کر مدد۔ ژٕ وٕچھ مول موج ما شامن اتھٕ دارنس، تِمن چھنہٕ پَیی تِمن چھا پَلو۔ یہِ چھُ پَنُن قمیٖض یَزار سوزان کٔمِس؟ دَپان گاندربل حظ، تٔمِس چھِنہٕ پَلوٕے۔ مٲلِس نہٕ وٕچھانٕے تٔمِس چھُ ما قمیٖض یَزار برابر کِنہٕ، تٔمِس چھا بوٗٹھ لٲگِتھ برابر کِنہٕ نہ۔ ژٕ کیازِ نہٕ اَتھ چیٖزَس سَنان؟ اَتھ چھُنا اجر، اَتھ چھُنا ثواب؟ ساروی کھۄتہٕ بہتریٖن لُقمہٕ کُس کوٚرُکھ بیان؟ یُس ژٕ پننِس خاندارنہِ تہٕ پننِس عیالس چھُنا ساروی کھۄتہٕ بہتریٖن لُقمہٕ سُے۔ اتھ چھُکھ دپان کٔرِو اتھٕ بنٛدٕے۔ ہاں، یِمن گوٚژھ نہٕ شامن آسُن۔ پٮ۪ٹھ چھُ بیٛاکھ چیٖز، تۄہہِ ما گژھِ ژیر تہٕ مےٚ کٔرۍزیو اِشارٕ۔ بیٛاکھ چیٖز چھُ، شخص چھُ روزدر، أمِس چھِنہ گرٕ واجِنۍ تہِ روزدر، عیال تہِ چھُ روزدر، مگر أمِس چھِ تِژھ شرارت آسان، زن چھُ یِہوٚے یوت روزدر۔ یہِ چھُ شامن افطار ٹایم واتان، یہِ چھُ دپان، پھیٖرِنۍ کتہِ؟ ہاں؟ فلٲنۍ چیٖز کتہِ؟ فلٲنۍ چیٖز کتہِ؟ فلٲنۍ چیٖز کتہِ؟ یہِ چھُ صرف آسان لڑاین پٮ۪ٹھ۔ أمِس چھِ خاندارِنۍ تہِ کھوژان، سۄ چھَنہٕ بِچٲرۍ افطار تہِ کران۔ 5 منٹ چھِ آسان افطارس گٔمٕتۍ، ہُم چھِ آسان مۄکلومُت کھٮ۪تھ۔ ہُم چھِ دپان، نہ حظ، وُنہِ کتہِ کوٚرُم، وُنہِ اوسُس نہٕ أمِسٕے ساران۔ یہِ چھا روزدٔری؟ امہِ کھۄتہٕ گوٚو نہ روزُن روزدر۔ ییٚلہِ ژٕ ستاونس پٮ۪ٹھ، لڑاین پٮ۪ٹھ، بہتر گوٚو ژٕ مہٕ روز روزدرٕے، مگر گرٕ واجِنۍ مہٕ کرُن تنگ۔ خۄجہِ صٲب چھُ یِوان 5 بجہِ ڈیوٹی دُکان پٮ۪ٹھ 5:30، بیٚہہِ کتٮ۪ن؟ کوٗنس منٛز جاے نماز ترٲوِتھ۔ پروردگارا روزن سیٚزر، پروردگارا عیالس، پروردگارا کاربارس سیٚزر۔ ہُہ چھُ آسان کیٛاہ کتراوان أمۍ سٕنٛدِ خٲطرٕ، ہُم چھِنہ آسان اوٚنمُت، کتراوان ہٮ۪نٛدوٮ۪نٛد تہٕ خربٕز، بیٚیہِ آسان پھیٖرنہِ کران اورٕ بیٚیہِ ترٛیش دامس۔ ہُہ وۄتھِ نہٕ تھوٚد ہُتٮ۪ن۔ یہِ خاندارٮ۪ن تہِ زن کرے سُلے پہن۔ اچھا، پھیٖرنہِ سۭتۍ گژھِ زُکام؟ اگر سرد پہم کھٮ۪مو، تُرٕنۍ پہم کھٮ۪مو، پرابلم ما چھِ کینٛہہ؟ دپو سُلے پہم کر۔ پان تھاوو کترٲیِتھ، پان ہٮ۪کو نہٕ اتھٕ لٲگِتھ کُنے۔ پان چھُنہ اَسہِ حق، أسۍ ہٮ۪کو کترٲیِتھ۔ پان لاگہِ نہٕ خۄجہِ صٲب اتھٕ، پان چھُ أمِس کوٗنس منٛز دُعا کرُن، ہُمِس تھاوِ کتھ لٲگِتھ۔ یہِ گرٕ واجٮ۪ن تہِ ٲسۍزن، یہِ تہِ تُلہِ نہ اتھٕ۔ أمِس چھُ سانہِ کھۄتہٕ دِل دیُتمُت اللہ تعالیٰ ہن نرمٕے پہمتھ۔ ییٚلہِ یہِ دُعا چھَنہ افطارس کران، أمۍ سُنٛد دُعا کر ڈایریکٹ قبوٗل پروردگار۔ چٲنِس تہٕ میٲنِس ما گژھِ اورٕ یورٕے کینٛہہ، مگر أمِس چھُ دِل سانہِ کھۄتہٕ نرم آسان۔ یہِ کرِ دُعا، پروردگارا، مےٚ چھُ یہِ خاندار بیٚہناوان، أمۍ سٕنٛدِس کارٕبارس، روزگارس، اہل و عیالس، سٲرسٕے۔ یہِ تہِ چھَنہ چانہِ گرُک حصہٕ؟ أمِس تہِ ٲسۍ زِ دپان، ژٕ تہِ کر دُعا۔ یہِ ٲسۍ زِ نہٕ تھاوان۔ وۄنۍ ییٚلہِ یہِ اورٕ یی نٮ۪مازِ، سُہ کتہِ گوٚو تکبیٖرِ اولیٰ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، یہِ تھٲیزیو حدیث مبارک یاد، یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، من صلى لله 40 يوما في جماعة يدركه التكبيرة الأولى، ییٚمۍ 40 دۄہن پٔر تکبیٖرِ اولیٰ سان نٮ۪ماز۔ تکبیٖرِ اولیٰ کیٛاہ گوٚو؟ ییٚلہِ أسۍ پھیٖرِنۍ کھٮ۪تھ چھِ یِوان، ہُمہِ آسان اکھ رکعت مۄکلٲومٕژ، سُے گوٚو تکبیٖرِ اولیٰ۔ اَسہِ ما چھُ تیٖتِس کالس ٹینکی فُل گژھِ سحرس تہِ؟ ییٚتہِ چھِ واریاہ، مےٚ گٔے وَنیو راتھ شیر باغ تہِ، ییٚتہِ چھِ واریاہ وۄنۍ تِم گژھان ڈاکٹرس، ڈاکٹر صٲب، مےٚ وَن کیلری کتھ چھِ زیادٕ، یُس مےٚ 4 بجن تام پوشہِ، باڈی گژھِ نہٕ لوٗز گژھٕنۍ، بہٕ حظ جِم پٕلیر، مےٚ چھِ پتہٕ باڈی لوٗز، مےٚ دِ ژٕ کیلری حساب کتھ نیرِ زیادٕ تہٕ یہِ چھُ پتہٕ سُے انان، تِمے چیٖز انان تہٕ تِمے چیٖز کھٮ۪وان، دپان مےٚ روزِ 4 بجن تام۔ یہِ کۄس روزدٔری گٔے؟ یہِ چھُ مذاق روزدٔری سۭتۍ۔ یُس کیلری وٕچھنہِ گژھِ نا، کیلریز کۭژاہ چھِ، مےٚ کُس پوشہِ 4 تامَتھ، 5 بجن تام، اڑٮ۪ن گٔے پتہٕ بیٛاکھ کیلری نیٚنٛدٕر، 12 بجہِ وۄتھان نیٚنٛدرِ، دپان، نہ حظ، مےٚ اوسُس روزدر۔ 1 بجہِ وۄتھان نیٚنٛدرِ، بہٕ حظ اوسُے روزدر۔ قرآنِ مجیدس کیٛاہ کوٚر؟ دپان، نہ حظ، وۄنۍ کتہِ پرٕ بہٕ شامن، ییٚلہِ مےٚ آو موقعہٕ شامن تہٕ پرٕ۔ یہِ چھُ رٮ۪تھ قرآنِ مجیدُک، شہر رمضان الذی انزل فیہ، یتھ رٮ۪تس قرآن پرُن زیادٕ، یتھ رٮ۪تس تکبیرِ اولیٰ کرٕنۍ رٲچھ۔ حالانکہ وُہٕرۍ ؤرۍ صحابہ ٲسۍ ودان، ییٚلہِ تِمن تکبیرِ اولیٰ مِس اوس، تِم ٲسۍ ودان۔ ییٚلہِ تِمن نٮ۪ماز اوس تکبیرِ اولیٰ مِس گژھان، تِم ٲسۍ ودان۔ تہِ چھُ نبی رحمت صٲبن فرماوان، 40 دۄہن کیٛاہ کر؟ تکبیرِ اولیٰ رٲچھ۔ تٔمِس چھُ زاجر دِنہٕ وول پروردگار، لہ براتان۔ تٔمِس چھُ زاجر لیکھنہٕ یِوان، زٕ انعام لیکھنہٕ یِوان۔ گۄڈٕنیُک کوٚرُکھ بیان، براءة من النار، تٔمِس کَرِ نارٕ نِش آزاد پروردگار، و براءة من النفاق، تٔمِس کَرِ نفاق نِش آزاد پروردگار۔ کٔژ اجر چھِس یِم 40 دۄہن؟ کٔرۍتو وٕنکہِ پٮ۪ٹھے حساب، از کٔژِم؟ 24 کِنہٕ 25؟ 25 چھِ کِنہٕ 27 چھُ؟ أزکہِ پٮ۪ٹھ کٔرِو حساب پانٛژن نٮ۪مازن۔ بُتھِ چھُ ماہ رمضانٕکۍ 29 دۄہ یا 30 دۄہ تِمن۔ پتہٕ چھُ کرُن شوال کٮ۪ن کینٛژن دۄہن، 40 دۄہ کٔرِو مُکمل، زٕ اجر زیٖنِو۔ اکھ کٔرِو جہنم نِش آزاد پروردگار، بیٚیہِ کٔرِو نفاق نِش آزاد پروردگار۔ یہِ چھُ یِوان پھیٖرِن کھۄتہٕ اورٕ ژیٖرۍ۔ پتہٕ چھُنہٕ یہِ بیٚہان بوہرن برونٛٹھ کُن پکنس۔ یہِ چھُ دپان، بہٕ پرٕ پٔتۍ کِنی نٮ۪ماز تہٕ اپٲری نیران۔ کپٲرۍ؟ اپٲری نیران واپس۔ ہُمِس چھُ آسان وُنہِ پٔتِم بانہٕ تہِ چھلنَے۔ تٔمِس چھِ آسان پٔتِم بانہٕ وُنہِ چھلنَے پھیٖرنہِ ہِنٛدۍ۔ یہِ چھُ یورٕ گژھان خۄش، دَپان، بَتہٕ چھُنہٕ شیہرِتھٕے۔ گٔے بیٛاکھ لڑٲے۔ یِمن سۭتۍ کٔرِو انصاف، یہِ چھُ ظُلُم، یہِ چھُ زیادتی، یِمن سۭتۍ مہٕ کٔرِو یہِ چیٖز۔ اَتھ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ اوے کوٚر مےٚ بیان، پنٕنۍ نیت کٔرِو صاف، پنٕنۍ دِل کٔرِو صاف۔ امام مالک رحمت اللہ، أمِس ٲس موج یِوان 7 وُہرِس سۭتۍ کوٚتَس تام؟ مسجد ہٕنٛدِس گیٹَس تام۔ یِم مقام چھِنہٕ آسمان وۄتھان نفر اورَے، چھِنہٕ آسمان وۄتھان۔ یِمن چھِ تَمے انداز تعلیٖم و تربیت گژھان۔ 7 وُہرِس ٲس فجرس یِوان موج گیٹَس تام، پتہٕ ٲسٕس گیٹہٕ ترٛاوان اندر۔ پتہٕ اوس پانہٕ آسان نیٚبٕرۍ کِنۍ۔ ییٚلہِ نٮ۪مٲزۍ ٲسۍ نا نیران یورٕ، اَتہِ ٲسۍ وٕچھان یہِ مستورات کۄس۔ امام مالک اوس مسجدِ منٛز نیران، ماجہِ کران تھپھ تہٕ 7 وُہُر نیران گرٕ واپس۔ کتھ چھِ سمجھ یِوان؟ کٔژ وُہُر؟ 7 وُہُر۔ ییٚتہِ تہِ چھِ موج نیران سۭتۍ، گجہِ ڈبہٕ ہٮ۪تھ تہٕ بیٚیہِ بوٚڑ بیگ ہٮ۪تھ، کھالان گاڑِ، کانوینٹس حوالہٕ، بورڈنگ حوالہٕ، درسگاہ، دپان، "ادا، ییٚلہِ گژھِ تہٕ پنٕنۍ چھس مرضی، ییٚلہِ گژھِ تہٕ پنٕنۍ چھس مرضی۔" نٮ۪ماز دپان، "ہتہٕ حض، وۄنۍ کیٛاہ کوٚر اتہِ نٮ۪مازِ یوت تہٕ وۄنۍ کر یہِ؟" امہِ خٲطرٕ نہٕ تیار۔ ہۄتھ گوٚو بیگ ہٮ۪تھ گژھُن سۭتۍ، برابر سڑکہِ تام 2 میٖلن پایدٔلۍ پکُن، مگر دِنہٕ خٲطرٕ نہٕ۔ پتہٕ ییٚلہِ یِہوٚے کھکھٕر چھُس دِوان یہِ اولاد، پتہٕ دپان، "نہ حض، یہِ بنیو نا نافرمان۔" ژےٚ بنووتھن یہِ نافرمان پننیو اتھو۔ اگر ژےٚ أمِس تعلیٖم و تربیت دِژے، یوں بچوں کے قتل سے وہ بدنام نہ ہوتا، کاش فرعون کو کالج کی سوجھی ہوتی۔ عٲلِم چھِ دپان، قتلس چھِ ترٛےٚ قٕسم۔ کٔژ؟ ترٛےٚ قٕسم۔ اکھ قتل گوٚو ایبارشن کِس ناوس پٮ۪ٹھ، یُس تَمے ساتہٕ دپان، "حض، وۄنۍ چھَنہٕ اَسہِ کوٗر ضوٚرتھ، یا وۄنۍ حض گٔے زیادٕ اولاد، وۄنۍ تھاوٕ نہٕ بہٕ بچہِ۔" یہِ گوٚو اکھ قتل۔ بیٛاکھ گوٚو یُس فرعون اوس کران، ہاں، بچین ژھٕنان بالٮ۪ن قتل کٔرِتھ، لڑکن ژھٕنان قتل کٔرِتھ، کورٮ۪ن تھاوان، یہِ گوٚو بیٛاکھ قتل۔ مگر دپان عٲلِم، زیادٕ بوٚڑ قتل گوٚو یہِ قتل یُس أسۍ از چھِ کران، یُس أمۍ بچہِ اولاد سُنٛد شعوٗر چھُ قتل۔ شعوٗر قتل کرُن چھُ ہُمو دۄیو قتلو کھۄتہٕ بوٚڑ قتل۔ اوے چھُ دپان علامہ اقبال، دپان، "یوں بچوں کے قتل سے وہ بدنام نہ ہوتا۔" از تہِ چھِنہ ونان، دپان، "سُہ اوس ظٲلِم، جٲبِر، ہاں، تٔمۍ ہا کوٚر تیوٗت ظُلُم، تٔمۍ ہا مٲرۍ کیٛاہ؟ تٔمۍ ہا مٲرۍ معصوٗم بچہِ، جوانن اوس قتل ژھٕنان کٔرِتھ، معصوٗمن بچن اوس کتراوان۔" از تہِ بدنام، دپان، "مگر کاش فرعون کو کالج کی سوجھی۔" اگر تٔمۍ کالج ترٛایو، ییٚلہِ سرگفوارُک چھُنہ ییٚتیُک جوان وسان کوٚت وۄنۍ؟ یجبیور۔ ایمانس تہِ چھِ ژینٛتہٕ گژھان تہٕ أمِس تہِ ژینٛتہٕ گژھان۔ یہِ چھُ یجبیار دپان، "نہ حض، تتہِ حض طوٗفان کتہِ؟ تتہِ نہ حض یِوان أتھی کینٛہہ، تتہِ چھُنہٕ کینٛہہ یِوان۔" پتہٕ ییٚلہِ یہِ یونیورسٹی وسہِ سرینگر، یہِ چھُ اند یتھ یزار چھُ آسان ییٚتھٮ۪ن، أمِس چھُنہٕ آسان پتہٕ لٲگِتھ یزار، أمِس چھِ کیپری آسان پتہٕ لٲگِتھ، سۄ کۄٹھیو ہیوٚر۔ بیٚیہِ چھِ آسان أمِس أنٛدرٕے یوت لٲگِتھ، دپان، "نہ حض، ییٚتہِ نَے کِہیٖنۍ، ییٚتہِ چھُنہٕ وۄنۍ دیٖن ویٖن۔" یہِ چھُ ییٚتٮ۪ن۔ علامہ اقبال دپان، "زمستانِ ہوا میں گرچہ تھی شمشیر کی تیزی۔" یہِ کتہِ اوس پران؟ لندنس منٛز۔ دپان، "زمستانِ ہوا میں گرچہ تھی شمشیر کی تیزی، نہ چھوٹی مجھ سے لندن میں بھی آدابِ سحر خیزی۔" ژےٚ چھُے گژھان ماہِ رمضانس وۄتھُن سخ۔ ژٕ چھُکھ ماہِ رمضانس دپان، یتھ گوٚژھ کینٛہہ گژھُن اورٕ یورٕ۔ مگر دپان علامہ اقبال، "زمستانِ ہوا میں"، تتہِ کِس ہواہس اوس تیُتھ تیزر، یعنی بے حیٲیی ٲس تیٖژاہ، سُہ ہیٚکہِ ہا میٲنِس ایمانس ٹُکڑٕ کٔرِتھ۔ مگر "نہ چھوٹی مجھ سے لندن میں بھی آدابِ سحر خیزی"، تتہِ تہِ ترٛوو نہٕ مےٚ تہجد، تتہِ تہِ چھوٗٹیو نہٕ مےٚ تہجد کینٛہہ۔ اگر ژےٚ پنُن پان چھُے بچاوُن، نزدیٖک چھُے یُن، تیٚلہِ گٔے پننِس ایٖمانس رٲچھ کرٕنۍ۔ یہِ چھُے بہتریٖن موقعہٕ ماہِ رمضان۔ اتھ اندر چھُکھ ژٕ روزدر روزان، حلال چیٖز چھُکھ کیٛاہ کران؟ چھُنہ حلال چیٖز بنٛد کِنہٕ حرام چھُ بنٛد؟ حلال چھُنہ بنٛد؟ حلال چھُ بنٛد۔ بتہٕ چھُکھ نہٕ کھٮ۪ونٕے، ترٛیش چھُکھ نہٕ چٮ۪ونٕے، یہِ چھُنہ سورُے حلال؟ رۄب چھُے دپان، ییٚلہِ ژےٚ حلال توٚگُے یتھ رٮ۪تس بنٛد کرُن، وُہٕرۍ ؤرِیس تہِ آسہِ تگی ژےٚ حرام بنٛد کرُن۔ ہے، یہِ سہل چھُ، یتھ رٮ۪تس چھُکھ حلال بنٛد کران، حلال نِش چھُکھ دوٗر روزان، 11 رٮ۪تن کیٛازِ تگی نہٕ ژےٚ کیٛاہ کرُن؟ حرامس پرہیز۔ ییٚلہِ ژےٚ حلالس توٚگُے پرہیز کرُن۔ اور دوٚیِم چیٖز، کوٗتاہ چھُ ٹایم؟ مےٚ ؤنِو ٹایم کوٗتاہ چھُ، بہٕ تھاوٕ خیال۔ 8 تامَتھ، ٹھیٖک۔ ژےٚ کیٛازِ تَگی نہٕ؟ منکوٗح گرٕ واجٮ۪ن مہر چھُ دیُتمُت، یہِ چھُ حلال، چھَنا حلال، مگر دۄہلہِ ماہِ رمضانَس حرام۔ ژٕ چھُکھ نزدیٖک، ژٕ چھُکھ نہٕ کمرَس منٛز تہِ اَژنٕے، نیٚبرٕ کِنۍ ژَلان، دَپان دۄہلہِ چھُ گرٕ واجٮ۪ن، مےٚ کٔرۍزیو معاف، دۄہلہِ چھُ گرٕ واجٮ۪ن حرام مےٚ پٮ۪ٹھ، بہٕ ہٮ۪کہٕ نہٕ نزدیٖک گٔژھِتھ۔ یہِ چھُ بچاوُن۔ ییٚلہِ ژےٚ اتھ رٮ۪تس توٚگُے حلال گرٕ واجنہِ نِش پان بچاوُن، 11 رٮ۪تن کیٛازِ تگی نہٕ ژےٚ غٲر محرمس نِش پنُن پان دوٗر رٹُن؟ سمجھ آوا؟ باتھ روٗم چھُ 4 بَے 4، چھُنہ نیٚبرٕ کِنۍ، مےٚ وُچھ تیُتُے۔ لۄکُٹ باتھ روٗم چھُنہ، یا اَسہِ تہِ گرن اندر یا مسجدن اندر، ژاو نفر اندر، اتہِ چھِ انہِ گٔٹ گژھان، چھُ نفر یِوان بیٛاکھ أتھۍ پتہٕ، کۄلہٕ کژھا تُجُن اپٲری زن والیُن ترٛیش دام بۄن کُن، اتھ کُس وٕچھِ ہا وۄنۍ؟ وٕچھِ ہا کُس؟ ما چھُ وٕچھان کٕہٕنۍ؟ بظٲہِر چھُنہٕ کٕہٕنۍ وٕچھان۔ چٮ۪وان کیٛازِ؟ دَپان، نہ حظ، رۄب چھُنہ، ییٚمہِ سٕنٛدِ خٲطرٕ بہٕ روزدَر، سُہ چھُم۔ یہِ چھا ماہِ رمضانسٕے یوت وٕچھان کِنہٕ وُہٕرۍ ؤرِیَس؟ نہ، یہِ چھُ ماہِ رمضانسٕے یوت وٕچھان۔ وُہٕرۍ ؤرِیَس ییٚلہِ وٕچھان آسہِ ہا، تیٚلہِ کَتہِ کَرہو أسۍ بیرِ اورٕ یورٕ؟ کَرہاوا؟ تیٚلہِ کَتہِ کھٮ۪مہو سوٗد؟ تیٚلہِ کَتہِ کھٮ۪مہو رِشوت؟ تیٚلہِ کَتہِ گژھِ ہا غلط؟ اگر یہِ خیال آسہِ ہا، ترٛیش دام چھُکھ نہٕ چٮ۪ونٕے ژٕ۔ تہِ چھُے خیال نہ رۄب چھُ۔ او، ہُہ کَپٲرۍ چھُکھ ژٕ پَتہٕ ہُہ لَچھِ بوٚد رۄپیہِ ژھٕنان وٲلِتھ بۄن کُن، تَمہِ ساتہٕ چھُنہ رۄب وٕچھان؟ ییٚلہِ ژٕ ترٛیش دامَس پٮ۪ٹھ چھُکھ دَپان رۄبا چھُ، اَکھ دام چھُکھ نہٕ ژٕ ہٮ۪کان بۄن کُن، کۄلہٕ کَس چھُکھ ییٚتے پٮ۪ٹھ ژٕ کَران، نَستہِ چھُکھ نہٕ ژٕ آب ہٮ۪کان پوٗرٕ شیٖرِتھ۔ دٔلیٖل کیٛاہ؟ دَپان رۄب چھُنہ وٕچھان، نہ حظ ترٛیش دام کَتہِ چَمہٕ؟ یہِ چھُ عقیٖدے توحیٖد گوٚو یِہوٚے۔ عقیٖدے توحیٖد، اَکھ گوٚو وَنُن عقیٖدے توحیٖد زبٲنۍ، نہ حظ بہٕ حظ چھُس توحیٖد پرست۔ بیٛاکھ گوٚو یہِ خیال چھُ یا ژےٚ 24 گٲنٛٹہٕ مےٚ چھُ رۄب۔ ییٚلہِ ژےٚ یہِ خیال چھُ، تیٚلہِ کَتہِ چھُکھ ژٕ غلط؟ تیٚلہِ کِتھ پٲٹھۍ چھُکھ ژٕ غلط کران؟ ییٚلہِ ژٕ ترٛیش دام چھُکھ ماہِ رمضانس چٮ۪ونٕے بۄن کُن افطارس تام، دَپان چھُکھ رۄب چھُ وٕچھان 4 بَے 4 باتھ روٗمس اندر تہِ چھُکھ ژٕ بوڑان بۄن والنس، وُہٕرۍ ؤرِیَس کِتھ پٲٹھۍ چھُکھ ژٕ گۄناہ کران پتہٕ؟ تیٚلہِ کُس اہل حدیث چھُکھ ژٕ پننِس پانس ونان؟ تیٚلہِ کُس توحیٖد چھُ ژےٚ سمجھ؟ ییٚلہِ ژےٚ یہِ عقیٖدے درُست گوٚوُے، مےٚ چھُ رۄب، مےٚ چھُ رۄب وٕچھان، یہِ عقیٖدٕ چھُ ژےٚ درُست؟ اگر ژےٚ یہِ عقیٖدٕ درُست آسی، تیٚلہِ ما کرہکھ ژٕ غلط؟ تیٚلہِ ما آسہو أسۍ تٲویٖز تھاوان مزارن اندر؟ تیٚلہِ ما واتناوو ایٖزا تہٕ تکلیٖف کٲنٛسہِ أسۍ؟ تیٚلہِ ما آسہو أسۍ ژوٗرٕ کران؟ ما آسہو؟ گُپن ما آسہو ژوٗرٕ نِوان؟ ہاں، ژوٗنٛٹھٮ۪ن ما آسہو ژوٗر کران؟ کُلی ما آسہو نِوان؟ ییٚلہِ اَسہِ خیال آسہِ ہا مےٚ چھُ رۄب، گوٚو اَسہِ چھُ خیال صرف چھُ ماہِ رمضانس منٛز وٕچھان کیٛاہ؟ یہِ ترٛیش دام چیوٚن چھُ وٕچھان رۄب، باقٕے چھُ نعوذ باللہ وٕچھان۔ یہِ چھُ ماہِ رمضان ژےٚ تہٕ مےٚ ہیٚچھناوان۔ دَپان چھُ، اگر ژےٚ عقیٖدس چھے درستگی کرٕنۍ، تیٚلہِ گوٚو ماہِ رمضان دَرُن، اَتھ منٛز پنُن عقیٖدٕ تہِ درست کرُن، پنُن معاملات تہِ درست کرٕنۍ اور پنٕنۍ عبادات۔ کالہٕ چھُکھ ژٕ 11 بجن تام، 12 بجن تام نٮ۪ماز، چھُکھ نا آسان نٮ۪مازن سۭتۍ؟ صُبحن چھُکھ سحرس 4 بجہِ بیٚیہِ آسان کھڑا۔ پتہٕ چھُے نہٕ ژےٚ نہ کھۄفتن یِوان أتھۍ، نہ چھے فجر یِوان أتھۍ۔ ییٚلہِ ماہِ رمضانس اندر ژےٚ ٹریننگ رٔٹٕتھ، وۄنۍ چھُنہ وُہٕرۍ ؤرِیَس یی کرُن۔ پتہٕ چھُے ژےٚ امہِ انداز روزان وُہٕرۍ ؤرِیَس۔ ماہِ رمضان چھُ یِوان یِہوٚے ٹریننگ پیٖریڈ ہٮ۪تھ، ژےٚ کِتھ پٲٹھۍ چھِ اعتقادس تہِ کرٕنۍ پننِس رٲچھ، ایٖمانس تہِ کرٕنۍ پننِس رٲچھ، عباداتن تہِ پننٮ۪ن رٲچھ کرٕنۍ۔ بہرحال، یتھ رٮ۪تس کٔرۍزیو کوٗشش، بہٕ گوٚژھُس اتھ معاملس اندر یہِ ایٖمانٕچ بیٹری چارج، یہِ چھِ ڈاوُن تہِ گژھان تہٕ اوے آو نا حنظلہ رضی اللہ تعالیٰ عنہ، أمی کوٚر بیان، دوٚپُن، "نافق حنظلہ، بہٕ حظ گوٚوُس منافق۔" یہِ بوٗزُس ابا بکر صدیق رضی اللہ تعالیٰ، دوٚپنس، "یارٕ، ژٕ کیٛاہ ونان؟" دوٚپنس، "اہن حظ، مےٚ تی چھُ باسان۔" دوٚپنس، "کِتھ پٲٹھۍ چھُے باسان؟" دوٚپنس، "بہٕ چھُس خدمتس اندر آسان، تتہِ چھُ جنت کران بیان، بہٕ چھُس زن چشمو وٕچھان، جہنم کران بیان، زن بہٕ چشمو وٕچھان۔ گرٕ واتان، عیالس اندر واتان، باغس اندر واتان، یِتھ پٲٹھۍ چھُ تۄہہِ تہِ مےٚ تہِ گژھان۔ واز آسان بوزان جمعہ دۄہ یا اجتماعس اندر، سیوٚد چھُ باسان، نہ حظ، اتھ حظ أزکہِ پٮ۪ٹھ کوٚر مےٚ۔" یہِ اوس بہٕ تہِ کران نا برونٛٹھ، ییٚلہِ نہٕ پَیی ٲس، لۄکٕٹۍ ٲسۍ، پتہٕ ٲسۍ دپان، "ییٚمہِ جمعہ پٮ۪ٹھ پرٕ بہٕ ضروٗر، بس یہِ گوٚو لاسٹ جمعہ، امہِ جمعہ پٮ۪ٹھ لاگہٕ بہٕ وۄنۍ نٮ۪ماز۔" پتہٕ اوس سُہ جمعہ تہِ گژھان، نٮ۪ماز ٲسۍ نہٕ پران۔ پتہٕ ٲسۍ دپان، "وۄنۍ گوٚو بس، یہِ گوٚو لاسٹ ماہِ رمضان، وۄنۍ نہٕ، بس وۄنۍ ترٛاوٕ نہٕ بہٕ أزکہِ پٮ۪ٹھ نٮ۪ماز۔" یہِ چھِ أسۍ تہِ کران، مگر تُہۍ کٔرۍزیو از پختہٕ ارادٕ۔ واللہ چھُ یہِ وقت گژھان ضایع، یہِ چھُ وقت راوان۔ واللہ ژٕ کٔرۍزِ أزکہِ ماہِ رمضان پٮ۪ٹھ ارادٕ، بس یہِ آسہِ ٲخری ماہِ رمضان، وۄنۍ مےٚ نِش گژھِ نہٕ نٮ۪ماز دوٗر، وۄنۍ ژٹہٕ نہٕ بہٕ أزکہِ پٮ۪ٹھ اتھ معاملس اندر نافرمان بنہٕ نہٕ بہٕ أزکہِ پٮ۪ٹھ وۄنۍ نماز ترٛاوٕ نہٕ۔ کم سے کم نمازن کٔرِو رٲچھ پانٛژن ٹایمن۔ پتہٕ چھُ اللہ تعالیٰ معاف کرن وول، انشاءاللہ۔ کُنہِ ساتہٕ چھُ ایمان ہیوٚر تہِ گژھان، تہٕ یہِ چھُ اہل سنہ والجماعتُک اعتقاد۔ ہاں، یہِ چھُ سون اعتقاد۔ کیٛاہ چھُ؟ ایمان چھُ ہُران تہِ تہٕ کم تہِ گژھان۔ یِم آیہِ، ابا بکر صدیقن کوٚرنس بیان، مےٚ تہِ چھُ یی گژھان۔ مےٚ تہِ چھُ ییٚلہِ گرٕ واتان، پتہٕ چھُنہٕ سُہ کیفیت روزان۔ ییٚلہِ باغس اندر، اولادن اندر، یِم ؤتھۍ تہٕ گٔے در خدمت رسول اللہ صلی اللہ علیہ۔ یہِ مسلہٕ پرٛژھُکھ، عظمت والہِ پیغمبر، أسۍ حض گٔے ہلاک، یہِ حض چھُ معاملہٕ۔ دوٚپُن، معاملہٕ کیٛاہ؟ دوٚپُن، نہ حض، تہِ نہ چھُنہٕ روزنٕے یہِ تُہنٛدِس خدمتس اندر روزان۔ سُہ نہ چھُنہٕ سُہ پریشری ایمانس، سُہ سپرلیٹو ڈگری چھَنہٕ روزان، یۄس تُہنٛدِس خدمت اقدسس اندر روزان، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، میانہِ یارا، اگر تۄہہِ تِژھٕے کیفیت روزِوٕ، یُس تۄہہِ میٲنِس خدمتس اندر چھو کیفیت روزان، تیٚلہِ آسہِ نہٕ وق دوٗر، ییٚلہِ تُہۍ ملائکۃ المقربین تُہنٛدٮ۪ن بسترن اندر تۄہہِ مصافحہ کرنہِ۔ فرشتہٕ یِن تۄہہِ سۭتۍ مصافحہ کرنہِ تُہنٛدٮ۪ن بسترن پٮ۪ٹھ۔ اگر تۄہہِ سۄے کیفیت روزِوٕ، یۄس تۄہہِ میٲنِس خدمتس اندر کیفیت چھو روزان۔ بہرحال، یہِ چیٖز گژھِ، کمزوری یِیہِ۔ یہِ چھُ مےٚ تٔتھۍ پٮ۪ٹھ بیان کرُن، یِم چیٖز ہیٚکہِ گٔژھِتھ۔ کُنہِ ساتہٕ چھُ گژھان، مگر نٮ۪مازن پانٛژن کٔرِو کم سے کم، یِمن کٔرِو رٲچھ کم سے کم۔ نٮ۪مازن روٗزِو، اَمہِ سۭتۍ چھُ اِنسانس کیٛاہ، ییٚلہِ نٮ۪ماز پانٛژھ چھُنہ پران، اَمہِ سۭتۍ چھُ یہِ چیٖز روزان خیال، اَہن سا گۄناہ گوٚم۔ اعتراف تقصیر چھُ اِنسانس، ییٚلہِ یہِ نٮ۪ماز تہِ چھُنہ ترٛاوان، اَنٛد ہٮ۪تھ ترٛاوان، أمِس چھُنہٕ پتہٕ اعتراف تقصیر روزان، دپان، نہ حض، گوٚو تہٕ گوٚو۔ أمِس چھُ باسان، ہے، مٔچھا بیٖٹھ، نبی پاک صٲب فرماوان، أمِس چھُ باسان، مٔچھا بیٖٹھ یَتھ پٮ۪ٹھ، مےٚ دیُتُس ٹاس۔ مومنس چھُ باسان، نٮ۪ماز گُزارس چھُ گۄناہ باسان، بہٕ گوٚوُس زن پہاڑس تل۔ ییٚلہِ نہٕ نٮ۪ماز پانٛژن چھِ رٲچھ آسان، أمِس چھُ باسان، نہ، بہٕ گوٚوُس پہاڑس تل۔ یُس یہِ بے نٮ۪ماز چھُ آسان، أمِس چھُنہٕ گۄناہ باسان۔ یہِ چھُ کران گۄناہ، أمِس چھُنہ پتہٕ بیٚیہِ آسان بُتھ دیُن بِذٲتی رۄب سٕنٛدِ دربار۔ أمِس چھُ رۄب سٕنٛدِ دربار بیٚیہِ آسان 1 بجہِ یُن۔ یہِ چھُ دپان، نہ، غلط ہا پانہ، غلط ہا گوٚو۔ اوے چھِ نٮ۪مازن پانٛژن رٲچھ کرٕنۍ۔ وعدٕ کرو انشاءاللہ۔ یہِ چھُ موضوعُک لُبہِ لُباب۔ ونُن اوس واریاہ، مگر ٹایم چھُ کم۔ کُنہِ ساتہٕ کرو بیٚیہِ ملاقات انشاءاللہ۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ کبیر صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ اکھ گُزٲرِش چھم تُہنٛدِس خدمتس اندر۔ یِم چھِ ٲسمٕتۍ وُنہِ شہراوان یہِ مایکہِ سسٹم۔ اتھ چھُ اتھ یِمن، یُس نا یِمن بیٹری چھِ ٲسمٕژ، تتھ چھُ بلاسٹ گوٚمُت، یعنی یِمن چھُ گوٚمُت نۄقصان، بیٹری چھنہٕ وۄنۍ یِمن مسجد، وۄنۍ ما زالن دۄہے جنریٹر، آز زولُکھ وۄنۍ جنریٹر، کرہوکھا مدد؟ یہِ بیٹری انہن توتہِ، اننا انشاءاللہ، انوا انشاءاللہ۔ تلہٕ حض کٔرِو سٲری، یہِ تۄہہِ یِمن یہِ بیٹری، کوٗتاہ یی بیٹری؟ 18,000 رۄپیہِ۔ تَلہٕ سا کٔرِو یِم 18,000 ییٚتی، رۄپیہِ 700 کٔرِو سٲری جمع، 200، 200، 500، 500۔ اللہ تعالیٰ کَرٮ۪کھ دیٖن و دُنیا آباد۔ رۄب کَرِ، ماہِ رمضان چھُ یِنہٕ وول، ماہِ رمضانَس پَرَن یِم تراویح، تُہٕنٛزِ اَتھ بیٹری لایٹہِ انشاءاللہ۔ پَرنا؟ اگر تُہٕنٛزِ بیٹری لایٹہِ پَرَن نٮ۪ماز، تۄہہِ کوٗتاہ ثواب چھُ؟ یِمن چھُ ثواب برابر، تَتھ برابر دی ثواب تۄہہِ تہِ نامہ اعمالَس پروردگار۔ محترم بزرگ صٲب دپان 1,000، پروردگارا دیٖن و دُنیا کرُس آباد، تھاوُس پننہِ دربار قبوٗل، پروردگارا سارنٕے کرُکھ پننہِ دربار قبوٗل، دیٖن و دُنیا کرُکھ آباد۔ 2,000 رۄپیہِ دِوان محترم یاسر صٲب، پروردگارا دیٖن و دُنیا کرُس آباد، کاروبارس کرُس برکت۔ بیٚیہِ کُس ونان بہٕ دِمہٕ؟ پروردگارا یِم بٮ۪مار ژٕ کرُکھ شفا، پروردگارا حٲضرن اندر یِم بٮ۪مار ژٕ کرُکھ شفا، حٲضرن ہٕنٛدٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا، یِم گرن اندر بٮ۪مار تِمن کر شفا۔ بیٛاکھ دِوان 1,000 رۄپیہِ محترم جاوید صٲب، پروردگارا اہل و عیالس کرُس رٲچھ، پروردگارا ژٕ کرُس باغاتن برکت۔ ماسٹر جی دِوان 2,000 رۄپیہِ، پروردگارا دیٖن و دُنیا کرُکھ آباد، پروردگارا سارنٕے ہُنٛد دیُن کر پننہِ دربار قبوٗل، پروردگار عالمیٖن یِم بٮ۪مار ژٕ کرُکھ شفا، حٲضرن اندر یِم بٮ۪مار ژٕ کرُکھ شفا، حٲضرن ہٕنٛدٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا، یِم گرن اندر بٮ۪مار ژٕ کرُکھ شفا، پروردگارا مرد بٮ۪مارن شفا، مستورات بٮ۪مارن شفا، بچہِ بٮ۪مارن شفا، پروردگارا یِم گُزریمٕتۍ جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، پروردگارا حٲضرن اندر ییٚمِس مول موج قبرِ اندر، شفیق مالٮ۪ن ماجن کر مغفرت، شفیق مالٮ۪ن ماجن کر مغفرت، سانٮ۪ن ارواحن کر مغفرت، میانٮ۪ن ارواحن کر مغفرت، ییٚمہِ علاقہٕ کٮ۪ن ارواحن کر مغفرت، جنتس اندر کرُکھ جاے، قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر، پروردگارا قرض دارن قرضس ادائیگی، مرض دارن مرضس شفا، عیال بارن کر یٲری، نٹہِ مزوٗرن کر صحت کامل عطا، ملٲزم پیشن کر حلالس برکت، تاجر پیشن کر تجارتس برکت، ربا یہِ علاقہٕ کرُن آباد، ربا یہِ علاقہٕ کرُن آباد۔ ییٚتہِ آو توحید و سنتُک بہار، ییٚتہِ کِس زراعتس کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کٮ۪ن باغاتن کر برکت، ییٚتہِ کِس میوہ جاتس کر برکت، سٲنِس روزگارس کر برکت۔ رۄبا، سٲنِس روزگارس کر برکت۔ مسجد آباد کرن وٲلۍ کرُکھ آباد، ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد، خطابت کرن وٲلۍ کرُکھ آباد۔ رۄبا، یِم دوٗرِ دوٗرِ پٮ۪ٹھ یور آیہِ، پروردگارا، سارنٕے ہُنٛد یُن تھاو پننہِ دربار قبوٗل۔ پروردگارا، قدمن کرُکھ مدد۔ پروردگارا، نعم البدل کرُکھ عطا، اجر عظیم کرُکھ عطا، جٲیز حاجات کرُکھ روا، مشکلات کرُکھ دوٗر، غم تہٕ پریشٲنی کرُکھ دوٗر۔ کورِ مالٮ۪ن پردٕ پوشی، رۄبا، کورِ مالٮ۪ن پردٕ پوشی۔ یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پرٛاران، تِہنٛدِ اتھٕ شہلا مٲنٛزِ سۭتۍ۔ پروردگارا، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، یِمن جوڑٕ چھِ عطا کٔرمٕتۍ، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ پروردگارا، یِمن کورٮ۪ن وٲرِوِس اندر سختی، سختی کرُکھ سہل تہٕ آسان، سختی کرُکھ سہل تہٕ آسان۔ رۄبا، یِم بے روزگار، ژٕ سوزُکھ روزگار۔ رۄبا، یِم بے اولاد، ژٕ سوزُکھ اولاد۔ اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگارا، دیٖن و دُنیا کر آباد، دیٖن و دُنیا کر آباد۔ اجتماع منعقد کرنس اندر یِمو تہِ کوٗشش کٔر، قلمے، سخنے، درہمے، پروردگارا، یِمو تہِ سۭتۍ تہِ کوٗشش کٔر، دیٖن و دُنیا کرُکھ آباد، دیٖن و دُنیا کرُکھ آباد۔ اسہِ چھُ محترم اشرف صٲب بیوورا، تٔمۍ سٕنٛز مِسِز بیمار، رۄبا، شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ باقٕے یِم تہِ اتھ معاملس اندر پنُن محترم اقبال صٲب چھُم سۭتۍ گوٗرۍ پورِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛدٮ۪ن اولادن تہِ صحتِ کاملہ عطا۔ اللہ تعالیٰ سوٗزنس گرٕ واجنہِ تہِ شفا، مٲلِس ماجہِ تھٲینس صحت پروردگار، پانس تہِ کرنس رٲچھ پروردگار۔ محترم ڈار صٲب چھِ ییٚتٮ۪ن، یِم چھِ اولینوے اندر، یِمو چھِ اَسہِ اَتھ معاملس اندر اوٚنٛگجہِ کٔرمٕژ تھپھ۔ محترم بابا صٲب چھِ یپٲرۍ، ریاض صٲب، جاوید صٲب یا باقٕے محترم ییٚتٮ۪ن۔ پروردگارا، سارنٕے ہُنٛد یُن تھاو پننہِ دربار قبوٗل۔ پروردگارا، دیٖن و دُنیا کرُکھ آباد۔ بیٚیہِ چھِم کینٛہہ بُزرگ سۭتۍ اَتہِ حظ مرہم پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنۍ یِمن تہِ دیٖن و دُنیا آباد، یِمن تہِ ہٲیِن بہار پروردگار، تۄہہِ تہِ کٔرِنو دیٖن و دُنیا آباد، ہٲیِنو بہار پروردگار، یہِ دُنیا تہِ کٔرِنو آباد، ٲخرت تہِ کٔرِنو آباد۔ رۄبا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھٲو کٲنٛسہِ سۭتۍ محتاج۔ رۄبا، یہِ موٚنگ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔